کھۄڈن ہُنٛد دیٖن۔ توحیٖدی۔ کھۄڈن ہُنٛد دیٖن توحیٖدی۔ کھۄڈن ہُنٛد قٲیدٕ آیٖن محمدی۔ کھۄڈن ہٕنٛز ولایت علوی۔ کھۄڈن ہٕنٛز علم فاطمی۔ کھۄڈن ہٕنٛز کتھ حسنی، کھۄڈن ہٕنٛز وتھ حسینی، کھۄڈن ہٕنٛز دعا سجادی، کھۄڈن ہُنٛد مکتب باقری، کھۄڈن ہُنٛد مسلک جعفری، کھۄڈن ہُنٛد وقار کاظمی، کھۄڈن ہُنٛد دربار رضوی، کھۄڈن ہُنٛد بخشش تقوی، کھۄڈن ہٕنٛز زیارت نقوی، کھۄڈن ہٕنٛز نظر عسکری، کھۄڈن ہٕنٛز اُمید مہدوی۔ ترٛایہِ نہٕ مےٚ عٲبِد صٲب کینٛہہ۔ بہٕ چھُس، گرٛیٖرِ چھُ اکھ محفِلہِ قرآن، مرحوٗم مفتی اعظم بشیر الدین صٲب ٲسۍ صدرِ محفِل۔ بہٕ اوسُس مہمان خصوٗصی۔ بہٕ یوٚت سا نِش اَتہِ سۭتۍ اہلِ سُنت ییٚتہِ۔ بہٕ چھُس تقریٖر کران تہٕ اَتھ درمیان ووٚن مےٚ، پَتہٕ چھُو تُہۍ اَسہِ کھۄڈَن وَنان۔ مفتی اعظم صٲب، خدا کٔرِنَس مغفرت، یہِ ووٚتھ کہِ، اچھا گوٚو، تُہۍ تہِ گوٚو کھۄڈٕ۔ مےٚ دوٚپُس، اہن حظ، أسۍ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ حضرت ابو بکر ٲسۍ، رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ حضرت عمر ٲسۍ، رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ زَن حضرت عثمان ٲسۍ، رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ، یِتھ کٔنۍ زَن حضرت زبیر ٲسۍ، رضی اللہ تعالیٰ عنہ۔ کیٛازِ کہِ کھۄڈٕ حظ چھِ وَنان کھوٚمَس۔ کٲشِر پٲٹھۍ گوٚو، دۄبَس چھِ وَنان کھۄڈٕ، ووٚنُکھ گٔتیٖرِ کھوٚم۔ اَسہِ چھِ وَنان کھوٚمی عربی پٲٹھۍ، کٲشِر پٲٹھۍ چھِ کھۄڈٕ وَنان۔ ییٚمۍ گٔتیٖرِ کھوٚمَس منٛز گۄڈٕنیُک کھۄڈٕ آسنُک اعلان کوٚر، سُہ حظ اوس حضرت ابو بکر۔ تٔمۍ کوٚر حضرت علی علیہ السلامَس مبارک بٲدی، تَمہِ پَتہٕ کوٚر حضرت عمر، تَمہِ پَتہٕ کوٚر حضرت عثمان، تَمہِ پَتہٕ کوٚر حضرت زبیر رضی اللہ تعالیٰ عنہ۔